Euzubillahimineşşeytanirracim. Bismillahirrahmanirrahim. Sixth class students. Assalamu alaikum. Aaj ka topic hai living organisms and their surroundings. Sixth class science hai ye. Living organisms and their surroundings. To living organisms kaun se hain? Kin ko hum living bol sakte hain? Aur kahan kahan wo rehte hain? Pehle hume pata hona chahiye ki living organisms kisko bolenge hum? Living kisko bolenge? Non-living kisko bolenge? तो एक बात में हम ये नहीं बयान कर सकते हैं कि लिविंग किसको बोलेंगे तो नॉन लिविंग किसको बोलेंगे नहीं इम खतर गसन जितरे प्रॉपर्टी रली एशको बनित लिविंग कुछ तो नॉन लिविंग कुछ छ मिसाल तौर पर लिविंग थिंग्स ग्रो ये बड़े होते हम छ बड़ी गसन नॉन लिविंग थिंग्स इन बड़ी गसन की दे टेक फूड लिविंग थिंग्स खमा गुजा नॉन लिविंग थिंग्स इन खमा गुजा की Living things چھِ موٗمینٹ کَران اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ اگر نہٕ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ توتہِ اورٕ یورٕ لنٛجَن ونٛجَن کَران موٗمینٹ نان لِوِنٛگ تھِنٛگٕز چھِ کانٛہہ موٗمینٹَے کَران کانٛہہ موٗمینٹَے نہٕ ییٖتِس کالَس نہٕ منٛز لِوِنٛگ تھِنٛگ یی تہٕ ڈالہِ دے فیٖل آر گِو رٮ۪سپانٕس ٹوٗ سٹوٗملاے لِوِنٛگ تھِنٛگ چھِ محسوٗس کَران درد محسوٗس کَرتے ہیں خطرہ محسوٗس کَرتے ہیں گرمی محسوٗس کَرتے ہیں نان لِوِنٛگ تھِنٛگ ڈوٗ ناٹ فیٖل یہِ فیٖل نہیں کَرتے یہِ محسوٗس نہیں کَرتے لِوِنٛگ تھِنٛگٕز رٮ۪سپایر لِوِنٛگ تھِنٛگٕز شاہ کھالان والان میٹابولِزٕم کَران نان لِوِنٛگ تھِنٛگٕز تِم چھِ نہٕ شاہ کھالان تہٕ نہٕ چھِ شاہ والان اچھا لِوِنٛگ تھِنٛگٕز رِپرٛڈیوٗس لِوِنٛگ تھِنٛگٕز چھِ پَنٕنۍ نَسٕل بَڑاوان نان لِوِنٛگ تھِنٛگٕز چھِ پَنٕنۍ نَسٕل بَڑاوان کینٛہہ گوٚو ییٚلہِ أسۍ عیٖد چیٖز جُراوو لِوِنٛگ تھِنٛگٕز کیٛاہ یہِ کیٛاہ چھِ کَران نان لِوِنٛگ تھِنٛگٕز کیٛاہ چھِ کَران أتۍ ہٮ۪کو ؤنِتھ أسۍ لِوِنٛگ تھِنٛگ کُس چھِ نان لِوِنٛگ تھِنٛگ کُس چھِ اگر أسۍ اَکُے چیٖز تُلو لِوِنٛگ تھِنٛگٕز گرٛو اَکُے چیٖز تیٚلہِ ہیٚکہِ کُنہِ جایہِ ثٲبِت گٔژھِتھ غلط دے ڈوٗ ناٹ گرٛو لِوِنٛگ لِوِنٛگ نان لِوِنٛگ تھِنٛگٕز ڈوٗ ناٹ گرٛو پَتہٕ وَنیو وۄنۍ تۄہہِ کانٛہہ دَپیو یارو ہیو یا یہِ أسۍ چھِ ترٛاوان سُہ پوٗرۍ ترٛاوان تیٖلَس منٛز سُہ چھِ ہَنان اَدٕ سُہ تہِ بٔڑ چھِ گژھان اچھا تَوَے چھِ اَسہِ زٕ ترٛےٚ پرٛاپَرٹی زٕ ترٛےٚ کَرٮ۪کٹرٛسٹِک رَلاوٕنۍ نہ کہِ اَکھ یا أسۍ چھِ وَنان نان لِوِنٛگ شو موٗمٮ۪نٛٹ باے آف دِیَر اون کانٛہہ سُہ آسہِ بٮ۪کہٕ لاگ دَپہِ ہے تیٚلہِ چھِ گٔر اَتھ چھِ مُہ پَکان یا گٲڑۍ چھِ پَکان تیٚلہِ چھا یہِ تہِ لِوِنٛگ نہ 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 تٔمِس وَنو أسۍ یارٕ کَم سے کَم زٕ ترٛےٚ چیٖز جُراو گۄڈٕ اَکُے چیٖز أکسٕے چیٖزَس پٮ۪ٹھ ہٮ۪کو نہٕ فٲصلہٕ دِتھ کینٛہہ زٕ ترٛےٚ چیٖز جُراوو ییٚلہِ زٕ ترٛےٚ چیٖز جُرَن سُہ آسہِ کھٮ۪وان چٮ۪وان سُہ آسہِ پَکان سُہ آسہِ یہِ بوٚڑ گژھان أسۍ ہٮ۪کو سُہ آسہِ بَچہِ کٔشی کَران أسۍ ہٮ۪کو ؤنِتھ یہِ چھِ لِوِنٛگ یَتھ ہٮ۪کو ؤنِتھ یہِ چھِ نان لِوِنٛگ اوکے اَتہِ پٮ۪ٹھ چھِ بیٛاکھ ٹٔرٕم اَکھ ہیبِٹیٹ ایچ اے بی آی ٹی اے ٹی ہیبِٹیٹ گٔے روزَن جاے دیٹ ڈِویلِنٛگ پٕلیس ڈِویلِنٛگ پٕلیس آف این آرگینِزٕم اِز نون ایز اِٹ اِز ہیبِٹیٹ مُختلِف آرگنِزمَن چھِ مُختلِف ہیبِٹیٹ سُہ حظ چھُ اَلہٕ پَنُن ہیبِٹیٹ گاڑِ چھِ پَنُن ہیبِٹیٹ کیکٹَس چھُ پَنُن ہیبِٹیٹ یُس یہِ حظ جایہِ روزان آسہِ سُہ گوٚو تٔمۍ سُنٛد ہیبِٹیٹ روزَن جاے روزَن جاے کٲشِر پٲٹھۍ لیکھٕ بہٕ روزَن جاے روزَن جاے گٔے یَتھ جایہِ اِنسان روزان آسہِ سُہ گوٚو تَمیُک ہیبِٹیٹ وٕچھتو ہیبِٹیٹَس منٛز کیٛاہ کیٛاہ گژھِ أمِس مِلُن ہیبِٹیٹَس منٛز کیٛاہ کیٛاہ گژھِ أمِس مِلُن اَدٕ بیٚیہِ اَتَتھ یہِ اٮ۪نِمٕل اَدٕ بیٚیہِ اَتھ یہِ پٕلانٛٹ نمبر اَکھ گژھِ أمِس نَشو نُما گژھِ أمِس فوٗڈ مِلُن نَشو نُما خٲطرٕ اگر أمِس یہِ مِلہِ بیٚیہِ اَتہِ نمبر زٕ أمِس گژھِ شَلٹَر مِلُن شَلٹَر مانو نہٕ أسۍ کینٛہہ یہِ گژھِ أمِس گژھِ بوٚڑ مکان آسُن نہ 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 اگر یہِ أمِس ہیٚکہِ زَنڈ تہِ ٲسِتھ زَنڈ جاڑیاں گۄپھ کٔنۍ ؤنۍ کِنۍ یہِ ہیٚکہِ تَتٮ۪تھ بِہِتھ نمبر ترٛےٚ أمِس گژھِ اَسہِ سیف باسٕنۍ سیف گژھِ أمِس باسٕنۍ پَنٕنۍ بَچہِ آف سِپرِنٛگٕس اگر أمِس تِم باسے نہٕ سیف کینٛہہ سیفٹی باسے نہٕ کینٛہہ یِتہِ نیرِ اَتہِ یِمو ترٛیو چیٖزو منٛز اگر کانٛہہ چیٖز أمِس باسہِ کٔمی اَتہِ یہِ نیرِ اَتہِ یہِ بیٚہہِ نہٕ اَتہِ کینٛہہ یہِ تیٚلہِ چھِنہٕ أمۍ سُنٛد ہیبِٹیٹ یہِ کینٛہہ تیٚلہِ بَدلاو یہِ پَنُن ہیبِٹیٹ گوٚو ہیبِٹیٹ گوٚو گوٚبرو کیٛاہ گوٚو ہیبِٹیٹ ڈِویلِنٛگ پٕلیس ڈِویلِنٛگ
place of an organism, it is known as habitat. اگر وچھتو habitat اس habitat وچھو وچھ ایمس لائنس یا ٹائگرس لائنس کا چھ فارسٹ habitat وہ یہ جوان بہ فارسٹ کون یہ گس بورڈ کو آسن پتہ نہ فارسٹ کیا جہاں پر بھی ہمیں پیڑ پودوں اور جانوروں کی بہتات مل جائے اسے کہتے ہیں فارسٹ جنگل اس چھ ونا عام طور جنگل گس تھود آس نہ یہ چھ ضروری آ تھود جنگل آس تھود پتہ آس نہ نہ یہ ایس تن پلینس تہ اتہ ایس تن واریا کلی واریا اینملز یہ ایس تن بوڑ بار وسی اتہ بہتات اس کلین ہن بہتات آس ات زنڈن ہن جاڑین ہن کوئی یمن اینملن ہن ات ونا فارسٹ اس یہ پلین اس تن یہ تھدرس اس تن لائن اچھا وچھ تو فش ام سن ہیبٹیٹ کت چھ واٹر اچھا چھس ہیبٹیٹ واٹر اچھا وچھ تو یہ ارتھ ورم ارتھ ورم ام سن ہیبٹیٹ کت چھ یہ زمینس اندر روزان سوائل اندر روزان ام سن ہیبٹیٹ چھ اتی وچھ تو وچھ تو مین پرال امس ونا ایم پی بی این ایم Amphibian. Amphibian go. Amphibian go. So animal use abas mans te aasi rozan, khoshkas pet te aasi rozan. Frog chu rozan khoshkas pet te terrestrial te. Khoshkas pet, khoshik. Khoshik zameen pet te rozan, abas mans te rozan, water mans te rozan. Abas mans te rozan. Yo term. Habitat. So, let's pause, inshallah, Rahman.